ہوکس بوکس پیش کرتا ہے۔ ہفتہ کٮ۪ن دۄہن ہٕنٛز ایکسپیلرنگ مُتعلق چھِنو دٔلیٖل۔ کٔشیٖرِ ہٕنٛدِس پُرامن گامس اِشپوٗرا ہس منٛز چھِ سکیٖنہ تہٕ اُمہِ سٕنٛزِ ماجہِ ہٕنٛدِ نزدیٖکی تہٕ محبت کرن وٲلہِ رِشتہٕ۔ آز چھِ تِم ہفتہٕ کہِ دۄہ تلاش کران۔ ہیلو دوستو، بہٕ چھُس سکیٖنہ۔ تہٕ بہٕ چھُس ساینا۔ أزۍ چھِ أسۍ یتھ قسطس منٛز ہفتس منٛز ستھ دۄہ ہیٚچھان۔ ماجا، ہفتہٕ کہِ دۄہ کیٛاہ چھِ؟ زبردست سوال سکیٖنہ۔ ہفتٕکۍ دۄہ چھِ أسہِ یہِ زاننس منٛز مدد کران زِ یہِ کُس دۄہ چھُ۔ ہفتس منٛز چھِ ستھ دۄہ آسان تہٕ پرٛٮ۪تھ دۄہس چھُ اکھ خاص ناو آسان۔ خٲر، کیٛاہ ژٕ ہیٚککھا أسہِ ناو ؤنِتھ، ماجا؟ یقینی چیٖز۔ چلو شروع پٮ۪ٹھٕ شروع۔ آتھوار۔ آتھوار چھُ سُہ دۄہ یُس أسۍ آرام کٔرِتھ تہٕ مزٕ کٔرِتھ۔ بِلکُل ٹھیٖک، تِکیٛازِ یہِ چھُ تاپہٕ دۄہُک پٮ۪ٹھے۔ یقیناً سکیٖنہ، بیٚیہِ کیٛاہ، ژٔنٛدٕروارِ دۄہ چھُ سُہ دۄہ ییٚمہِ سۭتۍ أسۍ نوٚو ہفتہٕ شروع۔ ژٔنٛدٕروار چھُ أکِس نٔوِس آغاز پٮ۪ٹھٕے۔ یہِ چھُ فِکرِ تران۔ سکیٖنہ، یہِ بوموارِ دۄہ ژٔنٛدٕروارِ پتہٕ۔ بوموارِ دۄہ چھُ خۄش دۄہ باسان۔ آ، یہِ چھُ۔ بیٛاکھ بودوار چھُ بودوارِ ہُنٛد مٔنٛزِم ہفتہٕ۔ بیٚیہِ بودوارِ دۄہ چھُ اکھ دۄہ یِتھ کٔنۍ زن اکہی۔ پتہٕ چھُ برٛٮ۪سوارِ دۄہ یِوان۔ برٛٮ۪سوارِ دۄہ اکھ سونٛچن وول دۄہ۔ سکیٖنہ چھُ اصل باسان۔ برٛٮ۪سوارِ دۄہ چھُ جمعہ دۄہ یِوان۔ نماز ہُنٛد وقت چھُ جمعہ دۄہ۔ بِلکُل، تہٕ ٲخٕرکار چھُ ہفتہٕ ٲخری دۄہ۔ بٹہٕ وار اکھ واریاہ دلچسپ دۄہ۔ وۄنۍ وٲے گِنٛدو اکھ انداز لگاون وول کھیل۔ کیٛاہ ژٕ ہیٚککھا انداز لگٲوِتھ زِ ہفتُک کُس دۄہ چھُ بوموارِ پتہٕ یِوان؟ ہاں، بودوار۔ تُہۍ چھِو یہِ سمجھان۔ آتھوارِ برٛونٛہہ کیٛاہ دۄہ چھُ؟ ہفتہٕ۔ زبردست کٲم، سکیٖنہ۔ وۄنۍ وٲے دۄہرِیو۔ ہفتہٕ کٮ۪ن دۄہن چھُ اکوٹا۔ کیٛاہ تُہۍ چھِوا تیار؟ آتھوار، ژٔنٛدٕروار، بوموار، بودوار، برٛٮ۪سوار، جمعہ دۄہ تہٕ ہفتہٕ۔ ٹھیٖک چھُ دوستو، چلو بیٚیہِ قسطس منٛز أکِس نٔیِس دٔلیٖلس سۭتۍ مِلِو۔ الوداع۔